پوٚز توبہٕ کٔرِو۔ ماہِ رمضان آو، ماہِ رمضانس منٛز تہِ مٔنٛگِو معٲفی، ماہِ رمضان برونٛٹھ تہِ مٔنٛگِو معٲفی۔ ییٚلہِ تُہۍ پوٚز توبہٕ کٔرِو، آیندٕ ترٛاوو نہٕ نٮ۪ماز کینٛہہ، آیندٕ گژھو نہٕ شرابس نزدیٖک کینٛہہ، آیندٕ گژھو نہٕ زارس نزدیٖک کینٛہہ، آیندٕ گژھو نہٕ بے حیٲیی نزدیٖک کینٛہہ، بے شرمی نزدیٖک کینٛہہ، تیٚلہِ تھٲیِو اُمید، عسى ربكم أن يكفر عنكم سيئاتكم، یِم تہِ بُرٲیی گٔمژٕ چھِو، تِم کَرِوٕ نامۂ اعمال منٛز دوٗر ذاتِ پاکہِ حضرتِ اللہ۔ صرف کَرِوٕ نہٕ دوٗرٕے یوت، ويدخلكم جنات تجري، بیٚیہِ کَرِوٕ رۄب تِمن جناتن منٛز دٲخل، تحتها الأنهار، یِمو تٔلۍ تٔلۍ کیٛاہ چھُ پکان؟ نہر۔ يوم لا يخزي الله النبي والذين آمنوا معه، ییٚمہِ دۄہ نہٕ پننِس نبی صلی اللہ علیہ وسلمس کمزور کرِ پروردگار، نہ کرِ تِمن یِم تٔمِس سۭتۍ ٲسۍ با ایمان، بلکہ کیٛاہ کرکھ؟ نورهم يسعى بين أيديهم وبأيمانهم، گاش دِیکھ پروردگار دٔچھِنۍ کِنۍ تہٕ برونٛٹھ کِنۍ، يقولون، تِم کرن گاش وٕچھِتھ رۄبس زارٕ پار، ربنا أتمم لنا نورنا واغفر لنا إنك على كل شيء قدير۔ تِم کرن زارٕ پار، رۄبا یہِ گاش پوشنٲوزِ برابر یوٚتام أسۍ جنتس منٛز دٲخل گژھو، بیٚیہِ کٔرزِ سانٮ۪ن گۄنہن مغفرت، ژٕے چھُکھ پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ قۄدرت تھاون وول۔ رۄبا، از کر یتھ جمٲژ تہِ مغفرت، ونن والٮ۪ن مغفرت، بوزن والٮ۪ن مغفرت، مےٚ تہٕ حاضریٖنن ہٕنٛدۍ جٲیز حاجات کر روا، ییٚتہِ کٮ۪ن بیمارن کر شفا۔ پروردگارا، مجلس ہٕنٛدٮ۪ن بیمارن شفا، یِمو بہٕ ذمہٕ دار ٹھہرومُت۔ اڑٮ۪ن چھِ بچی بے اولاد، اڑٮ۪ن چھِ بچہِ بے اولاد، اڑٮ۪ن چھِ روحٲنی بیمارِ، اڑٮ۪ن چھِ جسمٲنی بیمارِ۔ پروردگارا، یِمن سارنٕے کر یتھ دُنیاہس اندر یِم سارے بیمارِ دوٗر۔ پروردگارا، بے اولادن کر اولاد صالح عطا، یِم گُزریمٕتۍ تِمن کر مغفرت۔ پروردگارا، ییٚمہِ گامہٕ کٮ۪ن ارواحن کر مغفرت، مومنن کر مغفرت، مومناتن کر مغفرت۔ پروردگارا، مےٚ تہٕ حاضریٖنن ہٕنٛدۍ جٲیز حاجات کر، سٲنۍ ہم تہٕ غم کر دوٗر۔ اسہِ واتناو ماہِ رمضانس تام، سانہِ لغزش کر معاف، سٲنۍ کبیرہ گۄناہ کر معاف، صغیرہ گۄناہ کر معاف، دٲنِستہٕ گۄناہ کر معاف۔ پروردگارا، یِمن ہٕنٛدِ خٲطرٕ أسۍ حُکم کرنہٕ آمُت، بشیر احمد نیایکو، یِہنٛدِ خٲطرٕ دعایہِ مغفرت کرُس، لرِ لرِ جنت عطا۔ سانٮ۪ن والدینن سان، تُہنٛدٮ۪ن والدینن سان، سانٮ۪ن احباب و اقاربن سان، تُہنٛدٮ۪ن احباب و اقاربن سان۔ ناہیدہ نذیر براسے 100 رۄپیہ باپتھ دعایہِ شفا اولاد صالح۔ پروردگارا، کرُس شفایہِ کاملہ عطا، کرُس شفایہِ عاجلہ عطا۔ پروردگارا، یہِ مجلس کرُن پننہِ دربار قبول، یہِ اسہِ مۄنگ تہِ کر پننہِ دربار قبول، یہِ رُت منٛگُن مشرف گوٚو تہِ کر پانے عطا۔ یہِ اجتماع آرگنائز کرنس منٛز یِمو عرفان صٲبس سان، باقیو صدر محترمن، باقی ممبران کرامو، امام محترمن، ییٚتہِ کیو نمازیو، ییٚتہِ کیو مسلمانو بلا لحاظ مسلک و جماعت، تُہنٛدِس اخوتس سلام، تُہنٛدِس ایثارس سلام، تُہنٛزِ برادری سلام، تُہنٛدِس یتھ رٕژرس سلام، تُہنٛزِ دیندٲری سلام۔ اللہ تعالیٰ کٔرنیو امیُک خیر دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ دینیو اللہ تعالیٰ دُنیاہس منٛز تہِ عزتُک دستار، آخرتس اندر تہِ وقارُک دستار۔ ہٲونیو اولادن ہُنٛد بہار، ہٲونیو پننٮ۪ن زُرٮ۪ن ہُنٛد بہار۔ دینیو رۄب غمو تہٕ ہمو نِش نجات یتھ جماعتس سان، سانٮ۪ن اولادن سان۔ پروردگارا، طالب علم کامیاب، طلباء کامیاب، طالبات کامیاب۔ پروردگارا، قرض دارن ہٕنٛدِس قرضس نکھوت۔ پروردگارا، نرِ مزورن یٲری، تاجر پیشن یٲری، ملازم پیشن یٲری۔ پروردگارا، عیال بارن یٲری۔ پروردگارا، پٔرِتھ لیکھِتھ یِم بے روزگار، تِمن کر رُت روزگار عطا، حلال روزی کرُکھ عطا۔ پروردگارا، روزدارن کر تمام روزی منٛز برکت عطا۔ پروردگارا، یِم وٕنکیٚنس پٔرِتھ لیکھِتھ بے روزگار، تِمن کر حلال روزی عطا۔ پروردگارا، تاجر پیشن کر برکت، ملازم پیشن کر برکت۔ پروردگارا، زمیندارن کر برکت۔ پروردگارا، نان گارن کر برکت، نرِ مزورن کر برکت۔ پروردگارا، یِم جوان یتھ مجلس اندر، یِہنٛدۍ حاجات روا، بزرگن ہٕنٛدۍ حاجات روا، ماجن کورٮ۪ن ہٕنٛدۍ حاجات روا۔ پروردگارا، اسہِ سارنٕے ہٕنٛز پریشٲنی کر دوٗر۔ سانہِ وِرگٔمژِ نایہِ دِ تار، سانہِ وِرگٔمژِ نایہِ دِ تار، سانہِ وِرگٔمژِ نایہِ دِ تار۔ پروردگارا، سٲنِس نارس گُلزار، سٲنِس نارس گُلزار۔ پروردگارا، ناظم تبلیغ الطاف صٲب چھِ منٛزٕ روزان بیمار، یِمن کر شفا۔ امہِ بغٲر یِم باقٕے بیمار، تِمن کر شفا۔ یتھ تحصیلس چمکاون والٮ۪ن ہٕنٛدۍ گرٕ چمکاو، یِہٕنٛز ذات چمکاو۔ پروردگارا، یِمن سادن والٮ۪ن ہٕنٛدۍ گرٕ کر آباد، تِہنٛدۍ اتھٕ کر آباد، تِہنٛزٕ نرِ کر آباد، تِہُنٛد زینُن کر آباد، تِہُنٛد مینُن کر آباد، تِہُنٛد تولُن کر آباد۔ پروردگارا، سارنٕے ہٕنٛدٮ۪ن تمام اولادن کر ہدایت، میانٮ۪ن اولادن ہدایت، تُہنٛدٮ۪ن اولادن ہدایت، اسہِ سارنٕے ہٕنٛدٮ۪ن کبیرہ گۄناہن مغفرت، صغیرہ گۄناہن مغفرت۔ پروردگارا، اسہِ سارنٕے کر سکرات الموت آسان، پتِم گھڑی کر سہل تہٕ آسان، پتِم لمحات کر سہل تہٕ آسان۔ یِہوٚے کلمہ حق تھاو در زبان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔